ہے گایز، السلام علیکم ورحمۃ اللہ۔ تو مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تو دوستو، یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست افسوٗسناک واقعس مُتعلق کَتھ کَرَن وٲلۍ، یُس زَن سَپدیو ڈِسٹرکٹ بڈگٲمِس منٛز أکِس زَنہِ سۭتۍ، یُس زَن مَدر ٲس ترٛٮ۪ن شُرٮ۪ن ہٕنٛز، موج ٲس ترٛٮ۪ن شُرٮ۪ن ہٕنٛز۔ ٲخِر أمِس سۭتۍ کیٛاہ واقعہ سَپدیو؟ ویٖڈیو سٹارٹ گژھنہٕ برونٛٹھ چھُ تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اٮ۪نڈَس تام کَران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشن لَگان پَے۔ چلو دوستو، أسۍ کَرو یہِ ویٖڈیو سٹارٹ۔ ہاں دوستو، یہِ واقعہ سپدیو ڈِسٹرکٹ بڈگٲمِس منٛز أکِس زَنہِ سۭتۍ، ییٚمہِ سٕنٛز ایج آسہِ تقریٖباً اَلہٕ پَلہٕ 40 پیٖٹھی۔ یہِ ٲس موج ترٛٮ۪ن شُرٮ۪ن ہٕنٛز۔ أمۍ چھِ پنٛنِس پانَس پھٲسۍ دِژمٕژ، یعنی پنٛنہِ زِندگی چھِنہٕ ختم کٔرمٕژ۔ ٲخِر یہِ چھُنہٕ پتہ کہِ أمۍ کیٛازِ کوٚر یہِ، مسلہٕ کیٛاہ اوس۔ فی الحال چھِ اَتھ پٮ۪ٹھ اِنویسٹِگیشن چلان۔ یہِ چھِ بڑٕ دُکھٕچ کَتھ، أمِس پَزِ ہے نہٕ دوستو یہِ کَرُن کینٛہہ، کیٛازِکہِ دوستو أمِس ٲسۍ ترٛےٚ شُرۍ۔ یِتھَے پٲٹھۍ تُلہِ نہٕ یہِ یُتھ قدم کینٛہہ، اَتھ پَتہٕ کَنہِ تہِ آسہِ کانٛہہ وجہ۔ وۄنۍ چھِ پُلیٖسَس تہِ سانہِ طرفہٕ یِہوٚے گُزٲرِش، اَتھ پٮ۪ٹھ گژھِ اَصٕل پٲٹھۍ اِنویسٹِگیشن گژھٕنۍ۔ وۄنۍ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، گَرَس منٛز ٲسِن کانٛہہ تہِ لُکہٕ ہٕنٛز کوٗر، I mean نۄش چھےٚ کٲشِر پٲٹھۍ أمِس نۄش چھِ وَنان، تٔمِس گژھِ اَصٕل پٲٹھۍ کورِ ہٕنٛدۍ پٲٹھۍ رَچھُن، کیٛازِکہِ دوستو اَسہِ تہِ چھِ آسان کوٗر، تٔمِس تہِ چھِ بیٚکِس گَرَس منٛز گژھُن۔ ییٚلہِ أسۍ لُکہٕ ہٕنٛز کورِ سۭتۍ کَرو، سانہِ کورِ سۭتۍ تہِ کَرَن پَگاہ یی۔ باقٕے دوستو، کورٮ۪ن تہِ گژھِ ہمیشہ ریسپیکٹ کَرُن، کیٛازِکہِ اَسہِ تہِ چھِ پَنٕنۍ بیٚنہِ۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔